السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ مَٹر پلاو۔ چلو کَرو أسۍ ویٖڈیو سٹارٹ۔ تَمہِ خٲطرٕ چھُ اَسہِ گۄڈٕنیتھٕے مَٹر نیُمُت۔ سیکنڈ چھُ اَسہِ باسمت نیُمُت، زاگ باسمت۔ یَپٲرۍ کِنۍ لوگ اَسہِ پریشر کُکرَس منٛز آب۔ مَٹر ترٛاوون أسۍ أتھۍ منٛز۔ بسم اللہ۔ أسۍ تھاوو پٮ۪ٹھ وۄنۍ اَتھ ٹھانٛڈ بنٛد۔ أسۍ دِمو اَتھ سٹیٖم زٕ، یہِ گژھِ تَمہِ سۭتۍ سافٹ۔ زٕ سیٖٹی لَجہِ اَتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کہِ 50% کوٚر اَسہِ یَتھ منٛز تیار۔ اَسہِ لٔج یَپٲرۍ کِنۍ تٲو، أسۍ ترٛاوو اَتھ وۄنۍ تیٖل۔ بسم اللہ۔ تیٖل گوٚو گرم، بہٕ ترٛاوَن یَتھ منٛز، یَپٲرۍ چھُ مےٚ گَنٛڈٕ تھوٚومُت نیُک نیُک کٔرِتھ، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بسم اللہ۔ گَنٛڈٕ گوٚو فرٛاے، أسۍ ترٛاوون وۄنۍ یَتھ مَٹر بسم اللہ کٔرِتھ سۭتۍ۔ أسۍ ترٛاوو دالچیٖن کلمہٕ اَکھ، بٕڈ ٲلہٕ اَکھ، رۄنٛگ زٕ ترٛےٚ، مرژٕ پھٔلۍ پانٛژھ شےٚ، نُن چمچہٕ ڈۄڈ ترٛاوو أسۍ اَتھ۔ گرم مسالہٕ چمچہٕ اَکھ۔ مِلاوُن أسۍ اَصٕل پٲٹھۍ۔ یہِ گوٚو وۄنۍ اَصٕل پٲٹھۍ فرٛاے، وۄنۍ بَرون أسۍ یہِ پریشر کُکرَس منٛز۔ یَپٲرۍ کِنۍ تھوٚومُت یہِ باسمت چھٔلِتھ، وۄنۍ ترٛاوو أسۍ اَتھ یہِ اوٗرۍ۔ اَسہِ ٲسۍ یِم نِمٕتۍ 3 کپ توٚمُل، آب ترٛوو اَسہِ 6 کپ اَتھ۔ بسم اللہ الرحمن الرحیم۔ گٮ۪و چمچہٕ اَکھ، یہِ تہِ ترٛاوو أسۍ اَتھ اوٗرۍ۔ بسم اللہ کٔرِتھ۔ بیٚیہِ ترٛاووس یہِ تیز پَتہٕ اَکھ۔ بیٚیہِ ترٛاووس سَبٕز مَرژٕوانٛگَن زٕ ترٛےٚ۔ بسم اللہ۔ بسم اللہ کٔرِتھ ترٛاووس بٲدیان پوڈَر چمچہٕ اَکھ۔ دانہِ وَل چھُ اَسہِ تھوٚومُت نیُک نیُک کٔرِتھ، یہِ ترٛاووس بسم اللہ کٔرِتھ۔ رُہن چمچہٕ اوٚڑ چھُ اَسہِ تھوٚومُت پیسٹ کٔرِتھ، یہِ ترٛاووس۔ أسۍ کَرو وۄنۍ اَتھ ٹھانٛڈ بنٛد، أسۍ دِمو اَتھ زٕ ٹُو ترٛےٚ سیٖٹی، یہِ گژھِ پَتہٕ اَصٕل پٲٹھۍ تیار۔ سٹیٖم لَجہِ اَتھ، وۄنۍ کھُلاوون أسۍ یہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، سون مٹر پلاو چھُ بِلکُل تیار گوٚمُت۔ تُہۍ ہیٚکِو وٕچھِتھ سون مٹر پلاو، ماشاء اللہ۔ تُہۍ تہِ کٔرِو سُہ گَرِ ضروٗر ٹرٛاے، یہِ چھُ واریاہ مَزٕدار گژھان۔ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیر کٔرۍزیو، چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے اللہ حافظ۔